کشیر ہن گڈنیک مسلمان بادشاہ خصوص آز کرو اس ات متعلق کت ز کشیر ہن گڈنیک مسلمان بادشاہ خصوص ونشی وان ز برو کال اس کشیر اخ ہندو ریاست مگر کشیر ہن گڈنیک مسلمان بادشاہ اس رنچن شاہ یمس پت ناو پیو سلطان صدر الدین یم کشیر پٹھ 1320 پٹھ 1330 عیسوی تام حکومت کر رنچن شاہ اس لداخک روزن وول اخ بدھسٹ یہ اس لداخ کس حکمران سن نچو تم وز اس کشیر ہن بادشاہ سوہا دیوا رنچن اس سوہا دیواس وزیر مگر یل کشیر پٹھ منگولو حملہ کور تو راجا سوہا دیوا چول تبت تم پتہ کشیر ہن بادشاہ رام چندر مقرر کرنے یوان تو رنچن چھو وزیر مقرر کرنے یوان مگر اک دو چھ رنچن رام چندرس پٹھ حملہ کران تو ات حملس من بادشاہ رام چندر شکست کھیوان تو مارنے یوان تم پتہ رنچن شاہ کشیر ہند بادشاہ مقرر کرنے یوان تو ات دوران چھ رنچن شاہ پنین دہن ساسن ساتھین سیت بلبل شاہ سندس اتھس پٹھ بیعت کران تو اسلام قبول کران تو ام سن ناو چھ سلطان صدر الدین تھاونے یوان رنچن چھ شاہ میرس پنن وزیر بناوان اسلام قبول کرنے پتہ چھ سلطان صدر الدین شہر سری نگرک ناو تبدیل کران تو رنچن پورا تھاوان تم پتہ چھ رنچن اکس حملس من زخمی گھان تو 15 نومبر 1330 عیسوی من تم سن انتقال شہر سری نگرس من گھان کشر زبان چھ میٹھ تو مدر زبان یہ بوزیو تو یہ بولیو